علیکم ورحمۃ اللہ وبرکاتہ۔ کوٚش چھےٚ پھیران مرگُزارس عیٖز دۄہ، پوش وتھران قبرٕ وارس عیٖز دۄہ۔ ارمان کٔمۍ سٕنٛدۍ چھِ گٔمٕتۍ خاکہٕ بُجۍ، واو پیوٚمُت کس بِچارس عیٖز دۄہ۔ تۄہہِ تہِ پوٚرمو، تۄہہِ تہِ ووٚنوُ، یہِ سپُد سارنٕے احساس کہِ یہِ آیہِ ظٲلمانہٕ طریٖقہٕ قتل کرنہٕ۔ تہٕ أمِس قٲتلَس اوس بہتر اَمہِ کھۄتہٕ پَنُن پان، پَنُن عیال، پَنُن گَرٕ نارَس منٛز زالُن۔ یہِ قرآن پَرنہِ گٔیہِ درسگاہ، اَمہِ کیٛاہ کھیٚیاو أمِس؟ اَمہِ کُس نۄقصان کریاو أمِس؟ أمۍ رٔٹ یہِ وَتے، درسگاہ دیُتنَس نہٕ واتنَے۔ یہِ ٲس صُبحٕچی، یہِ ٲس نٮ۪مازِ پانٛژھ ٹایم یِژٕے ٲسِتھ تہِ پَران۔ یہِ ٲس پنٛنِس پانَس وَنان قرآن خوان۔ مگر أمِس ظٲلمانہٕ قٲتلَس یزیٖد شُمٕرۍ، أمِس پَزِ ہے نہٕ یہِ بٔچگانہٕ یِتھ کٔنۍ قتل کَرُن۔ ناو کیٛاہ اوس بٔچی؟ احنام جان۔ احنام جان۔ احنام جان۔ یہِ کٔژِ بجہِ اوس درسگاہ گژھان؟ یہِ ٲس گژھان 4:30، 4:45۔ تۄہہِ کیٛاہ بوٗز ییٚمہِ وِزِ یہِ بٔچی گٔے لاپتہ؟ آ، أسۍ چھِ بسان ییٚتہِ پٮ۪ٹھٕ تقریٖباً 20 کِلوٗمیٖٹر دوٗر۔ اَسہِ بوٗز 7 بجہِ، یہِ آیہِ نہٕ واپس کِہیٖنۍ۔ أسۍ ٲسۍ گرِ تہِ پریشانٕے، تَتہِ تہِ ؤتھۍ أڑۍ بٲژ کالے۔ بہٕ ووٚتھُس صُبحَس، یِم تہِ ٲسۍ ژھانٛڈان، صُبحَس لوٚبُکھ لاش۔ کیٛاہ حالتہ اوس تٔمِس بٔچی؟ مےٚ وُچھ نہٕ پانہٕ کینٛہہ، مےٚ وُچھ نہٕ، مےٚ وُچھ نہٕ۔ کیٛاہ ؤنِو تُہۍ، یُس یہِ ماحول چھُ وٕنکیٚس چلان، بچی کے ساتھ جو ہوا؟ یہِ چھُ ظٲلمانہٕ ماحول، اَتھ کیٛاہ وَنو؟ یہِ چھُ وحشیانہٕ ظُلُم آو أمِس قرآن خوان بٔچی سۭتۍ کرنہٕ۔ یہِ ٲس 11 ؤرشی، یہِ ٲس نٮ۪مازٮ۪س پانٛژھ ٹایم پَران، یہِ ٲس صُبحَس کۄکَر بانگہِ وۄتھان، نٮ۪مازِ سۄنَتھ پَران، نٮ۪مازِ فجر پَران۔ مگر بَڑٕ افسوس أمِس ظٲلمانہٕ قٲتلَس۔ باقٕے، باقٕے۔ شکریہ۔ تو فی الحال میں آپ کو بتانا چاہوں گا کہ یہ درد شاید ہی آپ محسوس کر سکیں، کیونکہ اس وقت افراتفری کا ماحول ان کے گھر پہ ہے۔ والد صاحب جو بچی کے ہیں، وہ بات کرنے کے حساب میں نہیں ہیں۔ ان کی والدہ جو ہیں، وہ بالکل بے ہوش ہیں، انہیں کوئی دنیا کا ہوش نہیں ہے۔ اور خاص کر میں یہ بتانا چاہوں گا کہ ہمیں خالی اس ویڈیو کو دیکھ کر خالی اپنی باتیں نہیں کہنی، بلکہ دیکھنا ہے ہمارے معاشرے میں کیسا نظام چل رہا ہے، اور جتنا ہو سکے ہمیں اپنے معاشرے میں، اپنی کمیونٹی میں، اپنے قبیلے میں ماحول سدھارنا چاہیے اور اس بچی کو انصاف ملنا چاہیے، اس بچی کے والدین کو انصاف ملنا چاہیے۔ دیکھتے رہیے دی ٹائپ رائٹر جاوید خان کے۔ مےٚ حظ ناو غلام نبی خان، بہٕ چھُس روزان اُمپورہ۔ مےٚ حظ چھِ مامتٕر بیٚنہِ ہٕنٛز کوٗر یہِ۔ حظ چھُ وٕچھ کالہٕ ییٚلہِ یہِ گٔے، یہِ گوٚو شیر یِتھ پٲٹھۍ کوٚر، یہِ ہسا یہِ، پتہٕ کوٚر اَسہِ اورٕ یورٕ، أسۍ ژھانٛڈے دٔچھِنۍ کھووٕرۍ، ووٗپُر دٔچھِنۍ کھووٕرۍ، اَتہِ نہ حظ گوٚو نہٕ اَندیش۔ صُبحس چھُس بہٕ ووتمُت 5:30 یور۔ 5:30 پٮ۪ٹھ چھِ أسۍ کران کٲم، أسۍ چھِ وٕچھان أمِس مامتٕر بیٚنہِ کیٛاہ دٔلیٖلہ، دوٚپُن، أڑۍ درٛاے ہُپٲرۍ، أڑۍ درٛاے یَپٲرۍ۔ أتھۍ منٛز دوٚپُکھ، اَتہِ حظ چھُ ییٚتہِ فُٹیج اَکھ، چھُ ییٚتہِ کیمرا لٲگِتھ، أسۍ گٔے أمۍ سٕے نِش۔ اَتہِ پٮ۪ٹھ یہِ چھُ بسان اُمپورہ کالٕے، یہِ اوس بِچارٕ وٕچھان، أمۍ کوٚر، دوٚپُن، ؤنِو سا ٹایم، أمۍ کوٚر 4 بجہِ پٮ۪ٹھٕ۔ أتھۍ سۭتۍ آو أمِس مامتٕر بیٚنہِ فون، دوٚپُس، قرآنِ شریٖف چھُ فلٲنۍ جایہِ، بیٚیہِ چھِ چَپٕنۍ۔ أسۍ آیہِ دوران، دوران، دوران وٲتۍ أسۍ اوٚتَتھ۔ اَتہِ وٕچھ قرآنِ شریٖف حظ أکِس سایڈَس، چَپٕنۍ وٕچھ بیٚیِس سایڈَس۔ مےٚ دوٚپ یِمَن یُتُے یوت، مےٚ دوٚپُس، اَتھ سۭتۍ اوٚتَتھ مہٕ گٔژھِو کِہیٖنۍ، ییٖتِس کالَس نہٕ پُلیٖس یِیہِ۔ کیٛازِ پُلیٖس کَرِ پَنٕنۍ جانچ پڑتال، کَرِ کِتھ پٲٹھۍ کیٛاہ کَرِ۔ أتھۍ منٛز پیٚیہِ أمۍ سٕنٛدِ مَدرِ پیٚیہِ دٔچھُن کُن نظر۔ اَتھ چھِ تھوڑا سا پیٚژٕے، أتھۍ منٛز وٕچھ یہِ بٔچی تہٕ اَتہِ روٗد نہٕ پَتہٕ حال ہوش کینٛہہ۔ تَمہِ تہِ لَگٲو کورِ جمپ پٮ۪ٹھ، تُجہِ روٚٹُن پنٛنِس وَچھَس سۭتۍ۔ مگر سون چھُ یِہوٚے مُطالبہٕ، ییٚمہِ علاقُک چھُ مُطالبہٕ یِہوٚے، گلوان پوریُک مُطالبہٕ چھُ یِہوٚے، ووٗپُر بڈگامیُک سیٚودنُک مُطالبہٕ چھُ یِہوٚے زِ یُس یہِ دٔرِنٛدٕ چھُ، یہِ قٲتِل چھُ، یہِ کُس چھُ؟ مگر گورمٮ۪نٛٹَس چھِ أسۍ کران اپیٖل، LG یَس کران اپیٖل، SP بڈگامَس، DC بڈگامَس کران، کیٛازِ أمِس معصوٗم بٔچِس سۭتۍ آیہِ یِژھ حالات کرنہٕ؟ کیٛاہ أمِس گژھِ یُتھ سزا یُن دِنہٕ، قٲتِل گژھِ، مطلب، أکِس ہفتس، ہفتہٕ گژھِ نہٕ لگُن قٲتلس۔ جیسے آپ سب کو پتا ہے، کل 23 مئی کو شام کو تقریباً 10 بجے کے آس پاس پولیس اسٹیشن بڈگام میں ایک انفارمیشن آیا ہے، تاکہ یہ گلوان گاؤں کا 12 سال کا ایج کا ایک بچی کا مسنگ ہو گئے تھے۔ جیسے ہمارے پاس انفارمیشن آیا ہے، ہم نے FIR number 139/2026 under sections of kidnapping of a minor child police station Budgam نے ہم کل رات ہی درج کیا تھا۔ اس کے بعد پورا رات لگاتار سرچ ایکٹیویٹی بھی ہوا ہے۔ انفارچونیٹلی آج صبح تقریباً 7:15 بجے بچی کے ڈیڈ باڈی ہمیں گھر کا 200 میٹر نزدیک ایک پرٹیکولر پلاٹ سے مل گیا ہے۔ جیسے ڈیڈ باڈی ملا ہے، اس کا میڈیکو لیگل فارمیلٹی سارے ہم نے فائنلائز کیا ہے۔ ابھی پرائما فیسی یہی لگ رہا ہے، it's a case of rape and murder. हमने जो भी रिलेवेंट सेक्शंस ऑफ लॉ है, वो इसमें ऐड किया है। और पब्लिक से मेरा एक ही गुजारिश है कि इसमें मिसइंफॉर्मेशन और ऐसा कोई unverified contents, unverified news publicize, share, circulate मत कर लीजिएगा। पुलिस टीम आपके साथ है। कृपया पुलिस का इन्वेस्टिगेशन में आप पूरा भरोसा रख लीजिएगा। इसमें जितना जल्दी हो पाएगा, उतना जल्दी ये केस क्रैक भी हो जाएगा and the culprit will be produced in front of you. Sir, investigation अभी तक कहाँ पर पहुंची है? इन्वेस्टिगेशन अभी प्रिलिमिनरी स्टेज पे है। अभी मेडिको लीगल का जितना फॉर्मेलिटीज है, हमने आइडेंटिफाई किया है। हमारा फर्स्ट स्टेप यहाँ पे जहाँ से हमको डेड बॉडी मिला है, उस एरिया का एक्सटेंडेड सर्च है, जो हमने अभी करवाने के लिए जा रहा है। अपने जो पुलिस का K9 tracer dogs है, उसको भी डिप्लॉय कर रहा है और जहाँ से डेड बॉडी मिला है, उसका तकरीबन 1 किलोमीटर रेडियस का जितना एरिया है, हम पहले वो सर्च करेंगे और जितना यहाँ का लोकल सस्पेक्टेड पर्सन है, उसको भी हम लाएंगे और जितना यहाँ पे प्रेजेंट CCTV cameras है, उसका अभी seizure as well as checking अभी